آداب تہٕ نمسکار، نیوز 18 گراؤنڈ رپورٹس خٲطرٕ چھُس بہٕ تُہُنٛد میزبان سمیٖر بٹ۔ ناظریٖن، وٕنکیٚن چھُس بہٕ بس سٹینڈ جموں تہٕ ییٚتہِ چھِ، تۄہہِ چھو پتہٕے، آز چھُ نیشنل ہائی وے بنٛد، راتھ تہِ روٗز یہِ بنٛد۔ بٲرِش ٲس، سنو فال اوس نیشنل ہائی ویس پٮ۪ٹھ تہِ، کٔشیٖرِ تہِ، جیٚمہِ تہِ، واریاہن بالٲیی علاقن منٛز، ییٚمہِ پتہٕ نیشنل ہائی وے وٕنیُک تام تہِ چھُ بنٛد۔ امِچ ریسٹوریشن ورک چھِ کنٹِنیو، مگر وٕنکیٚن تہِ چھِ امہِ سببہٕ چھِ ییٚتہِ جموں، اگر أسۍ جیٚمِچ کتھ کرو، جموں بس سٹینڈس منٛز واریاہ یِم زن کشمیر باؤنڈ پیسنجر چھِ، تِم چھِ وٕنکیٚن ییٚتہِ درماندٕ گٔمٕتۍ سامان ہٮ۪تھ۔ تُہۍ وٕچھِو، یِم لُکھ چھِ ییٚتہِ، یِم زن ڈِفرنٹ جایو پٮ۪ٹھ، ہندوستان کہِ ڈِفرنٹ جایو پٮ۪ٹھ وۄنۍ جوٚم ٲسۍ وٲتمٕتۍ تہٕ ییٚتہِ پٮ۪ٹھ اوس یِمن پنُن پنُن گرٕ گژھُن، یا کٔشیٖرِ پٮ۪ٹھ یِم زن اوترٕ کینٛہہ پننہِ کامہِ خٲطرٕ یور آمٕتۍ چھِ تہٕ تِم تہِ ٲسۍ وۄنۍ پنُن گرٕ یژھان گژھُن۔ تہٕ مگر سٲری چھِ، تُہۍ وٕچھِو، ہر جایہِ یپٲرۍ تۄہہِ نظر گژھِ جموں بس سٹینڈس منٛز، ییٚتٮ۪ن چھِ کٔشیٖرِ پٮ۪ٹھ یِم زن کٔشیٖرِ ہٕنٛدۍ لُکھ چھِ، تِم چھِ درماندٕ۔ ڈوڈا، بدروار، رامبن، امہِ علاقٕکۍ لُکھ تہِ چھِ ییٚتہِ درماندٕ تہٕ واریاہ مُشکِلات چھِ یِمن۔ یِمنٕے نِش کرو پتہ کیٛاہ کیٛاہ مُشکِلات چھِ یِمن ییٚتہِ تہٕ کر پٮ۪ٹھ چھِ یِم درماندٕ تہٕ یِمن سۭتۍ کرو أسۍ کتھ تہٕ یِمن پرٛژھو کیٛاہ کیٛاہ مُشکِلات چھِ۔ کیٛاہ حظ ناو؟ مےٚ حظ ناو غلام قٲدِر بٹ۔ اَسہِ حظ آیہِ 3 بجے راتھ وٲتۍ أسۍ یوٚت، اَسہِ گژھِ مہربٲنی کٔرِتھ گرٕ واتُن۔ واریاہ مُشکِلات ییٚتہِ، سامان چھُ، کٲفی لُکھ چھِ ییٚتہِ تعدادَس منٛز، بِچارَن سارنٕے چھُ مُشکِل پننہِ پننہِ رنٛگہٕ۔ اَسہِ گوٚژھ مطلب کینٛہہ اَتھ وَتہِ گٔژھۍ یِم کینٛہہ نَتہٕ کینٛہہ کَرٕنۍ، اَسہِ گٔژھۍ گرٕ ترٛاوٕنۍ۔ بس۔ ییٚتہِ کۭژاہ مُشکِلات چھِ یِوان تۄہہِ؟ کٲفی زبردست، زبردست درٛۄجر تہِ چھُ، مطلب رۄپَے تہِ چھَنہٕ تیٖژ، ہر کانٛہہ چھُ پَنُن پَنُن مُشکِلات۔ مہربٲنی کٔرِتھ۔ تۄہہِ کیٛاہ حظ ناو؟ مےٚ چھُ ناو بِلال احمد حظ۔ تُہۍ کَتہِ پٮ۪ٹھ آیوٕ؟ أسۍ آیہِ یوٗ پی پٮ۪ٹھ، رٲژ ہِنٛدۍ 3 بجہِ وٲتۍ أسۍ یوٚت۔ تَنہٕ پٮ۪ٹھ ٲسۍ ییٚتہِ پَتہٕ، آز چھِ ٹھنڈی ہُنٛد موسم تہِ، سردی منٛز ٲسۍ پَتہٕ أسۍ ییٚتہِ بِہِتھ۔ وَتھ چھِ بٕتھِ بنٛد، مُشکِلات چھِ تمامَن لوٗکَن گژھان۔ یُتھُے پَتہٕ بٕتھِ بنٛد چھِ، وَتھ چھِ بنٛد گژھان، پَتہٕ چھِ یورٕ دُکاندار حضرات ریٹ تھاوان۔ لہذا کٔرِتھ چھِ أسۍ انتظامیہس گُزٲرِش کران کہِ مہربٲنی کٔرِتھ اگر جلدی سے جلد وَتہِ ہُنٛد انتظامات یی کرنہٕ، وَتھ گژھِ یَلہٕ تاکہِ أسۍ واتہو پننٮ۪ن گرن۔ اگر نہٕ وَتھ جلدی جلدی یَلہٕ گژھِ، یہِ کینٛژھا اَسہِ اورٕ زیوٗنمُت چھُ آسان، تہِ چھُ اَسہِ پَتہٕ جیٚمہِ پٮ۪وان خرچاوُن۔ برائے مہربٲنی کٔرِتھ اگر وَتھ جلدی یَلہٕ گژھِ، أسۍ واتہو پننٮ۪ن گرن منٛز۔ تمام لُکن چھِ سختی ییٚتہِ حظ۔ تۄہہِ کیٛاہ ووٚنوٕ یِمو ڈرایور حضرات، کیٛاہ چھِ وَنان؟ ڈرایور حضرات چھِ یی وَنان زِ کھٔسِو تُہۍ گاڑٮ۪ن، کھٔسِو تُہۍ گاڑٮ۪ن، أسۍ نیرو، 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 مگر یُتھُے یِم چھِ کران سوٲرۍ برنٕچ کوٗشِش، یِم واتناون اَسہِ برونٛٹھ پَہَم، تَتہِ تھاوین رُکٲیِتھ تہٕ بیٚیہِ چھِ یِم 1500، 2000 آز ریٹ وَنان، ییٚلہِ کہِ زَن 800 یا 900 رۄپیہِ چھِ ریٹ بَس۔ یِم چھِ وٕچھان وَتھ گٔے بنٛد، ریٹ چھِ یِم پَتہٕ یِم کھالان حظ، تہٕ اَمہِ موٗجوٗب اگر وَتھ جلدی پَہمَتھ یَلہٕ گژھِ تہٕ أسۍ پننٮ۪ن گرن آرام سان سٲری۔ تۄہہِ کیٛاہ حظ ناو؟ مُشتاق احمد ڈار۔ تُہۍ کَتہِ چھِو؟ أسۍ حظ چھِ روزان سوپور حظ۔ سوپور۔ تۄہہِ کوٗتاہ کال گوٚو ییٚتہِ درماندٕ؟ راتھ پٮ۪ٹھ حظ ییٚتی تہٕ درٛاے اَتہِ، آے تویرا وٲلۍ، ووٚنُکھ، ہے، ؤلِو نیٖرِو تہٕ، مگر بٕتھِ حظ چھِ وَتھ بنٛد حظ۔ اَمہِ موٗجوٗب حظ رُکیٛاے، تِم چھِ وَنان 1500 ریٹ حظ، 1300 ریٹ حظ، اَسہِ حظ ووٚن نہ، أسۍ نیرو نہٕ کِہیٖنۍ حظ، وَتھ حظ چھِ۔ کۭتیاہ مُشکِلات چھِ یِوان ییٚتہِ؟ واریاہ حظ، واریاہ حظ مُشکِلات حظ چھِ، واریاہ مُشکِلات حظ چھِ۔ تۄہہِ کیٛاہ چھُ ناو؟ مےٚ حظ ناو الطاف حسین لون۔ تۄہہِ کوٗتاہ کال گوٚو ییٚتہِ درماندٕ؟ اَسہِ حظ گٔے اوترٕ پٮ۪ٹھ حظ تقریٖباً 2 دۄہ گٔے مےٚ ییٚتہِ حظ۔ اہن حظ، آ۔ فیملی ہٮ۪تھ؟ نہ حظ نہ، فیملی، بہٕ چھُس ایلون پٔرسن حظ۔ کوٗتاہ مُشکِلات چھِ یِوان ییٚتہِ؟ ہے، زبردست مُشکِلات حظ چھِ، تنگ گٔمٕتۍ ییٚتہِ حظ جیٚمِس منٛز حظ، زبردست تنگ۔ راتھ پٮ۪ٹھ وٲژ ییٚتہِ سردی تہِ، اَمہِ سۭتۍ گٔے أسۍ زیادَے تنگ حظ۔ آ۔ کیٛاہ چھُو تُہۍ انتظامیہس یَژھان؟ أسۍ چھِ انتظامیہس یَژھان، یَتھ کٔرۍتو مہربٲنی، مہربٲنی کٔرِتھ، ییٚتہِ چھِ درماندٕ گٔمٕتۍ واریاہ، ییٚتہِ چھِ من مٲنی ریٹ لگاوان۔ وٕنکیٚنَس تویرا وٲلۍ تہِ، گاڑِ وٲلۍ تہِ، ہر کانٛہہ چھِ تنگ کران، دُکاندار تنگ کران، پرٛٮ۪تھ کانٛہہ، ہوٹلہٕ وٲلۍ چھِ تنگ کران ییٚتہِ۔ أسۍ کٔرۍتو مہربٲنی تہٕ مہربٲنی کٔرۍتو یہِ روڈ کٔرۍتو کُنہِ جلدی تہٕ أسۍ واتو پننٮ۪ن گرن وارٕ کارٕ انشاءاللہ۔ تۄہہِ کیٛاہ چھُ ناو؟ محمد عامر حظ۔ تُہۍ چھِو سٹوٗڈنٛٹ؟ اہن حظ، آ۔ تۄہہِ کوٚت اوس واتُن؟ اَسہِ حظ اوس واتُن ہندوور حظ۔ کوٗتاہ مُشکِلات چھِ یِوان ییٚتہِ؟ واریاہ مُشکِلات، پرٛٮ۪تھ کُنہِ چیٖزَس منٛز حظ گژھان دِقت۔ ییٚتہِ حظ چھِ ہر کُنہِ چیٖزَس منٛز حظ لوٗٹان۔ تہٕ دوٚیِم چیٖز حظ چھِ ییٚتہِ کہِ گژھان ہوٹل وٲلۍ حظ روٗمَس حظ ہٮ۪وان 1500، وَنان کِراے دِیِو۔ پرٛٮ۪تھ کُنہِ حِسابہٕ حظ چھِ ییٚتہِ واریاہ دِقت۔ اَسہِ حظ چھِ رِکوٮ۪سٹ اَکھ کہِ روڈ کٔرِن حظ یَلہٕ، مہربٲنی کٔرِتھ اَسہِ پٮ۪ٹھ یہِ۔ تُہۍ چھِو اَکھ سٹوٗڈنٛٹ، تۄہہِ چھُو گَرٕ واتُن، مگر سڑک چھِ بنٛد۔ تۄہہِ کوٗتاہ مُشکِلات گژھِوٕ اگر یہِ وَتھ روزِ کنٹِنیوٗ بنٛد؟ واریاہ مُشکِلات حظ گژھِ۔ ییٚتہِ حظ چھِ واریاہ درٛوٚگ تہِ حظ کٕنان، پرٛٮ۪تھ کُنہِ چیٖز حِساب چھِ یہِ کِتاب حظ واریاہ مُشکِلات گژھان۔ تۄہہِ وٕچھِو، یہِ سڑک چھِ ہمیشہِ روزان بنٛد، تۄہہِ کیٛاہ چھُ، سرکارس پزِ اَتھ کینٛہہ کرُن اَتھ؟ سرکارس حظ چھِ یہِ سانہِ طرفہٕ کہِ رِکوٮ۪سٹ، یُس یہِ روڈ چھُنہٕ حظ، یہِ حظ گژھِ واریاہ ٹھیٖک روڈ ہمیشہ تہٕ فار ایور کے لیے۔ تہٕ باقٕے حظ چھِ یہِ، ییٚتہِ حظ چھِ واریاہ ظُلُم گژھان پرٛٮ۪تھ کُنہِ چیٖزَس منٛز۔ تۄہہِ کیٛاہ چھُ ناو؟ مےٚ حظ چھُ ناو شہزاد احمد۔ تُہۍ کَتِکۍ چھِو؟ اننت ناگ پٮ۪ٹھ حظ۔ کیٛاہ چھُو وَنان؟ أسۍ حظ چھِ وَنان، ییٚتہِ چھِ پرٛابلِم گژھان جیٚمِس منٛز بیٚہنَس سۭتۍ واریاہ اَسہِ۔ ییٚتہِ چھِ کَم روٗم پرٛابلِم گژھان، ییٚتہِ چھِ کھٮ۪ن چٮ۪نٕچ پرٛابلِم گژھان۔ أسۍ حظ چھِ سفر کران ییٚتہِ حظ۔ اس لیے چھِ أسۍ گورمٮ۪نٛٹَس اپیٖل کران، سۄ روڈ کٔرۍتو بحال جلدی، یَتھ کٔرۍتو 24 اَوٲرٕس کٲم، تاکہِ یِم ییٚتہِ مُسافِر بِہِتھ چھِ، یَتھ منٛز لیڈیٖز چھِ، بَچہِ چھِ، یِمَن زَن واریاہ زیادٕ مُشکِلات چھِ۔ أسۍ حظ چھِ مہربٲنی تہٕ مہربٲنی کٔرِتھ گورمٮ۪نٛٹَس اپیٖل کران، روڈ کٔرۍتو بحال جلدی۔ ییٚتہِ وٕچھ اَسہِ یِم لیڈیٖز چھِ، بَچہِ چھِ، یِم ٹھنڈی منٛز چھِ، واریاہ مُشکِلات چھِ گژھان۔ اہن حظ، بِلکُل، واریاہ مُشکِلات حظ چھِ گژھان، خاص طور یِمَن بَچَن ہُنٛد۔ یِم حظ چھِ لۄکٕٹۍ لۄکٕٹۍ بَچہِ، یِمَن چھُ کھٮ۪ن چٮ۪نَس منٛز تہِ مُشکِلات، شۄنٛگنَس منٛز تہِ مُشکِلات۔ بَچہِ چھُنہٕ ہٮ۪کان یِتھ کٲٹھۍ سفر کٔرِتھ کینٛہہ، یِتھ کٲٹھۍ بٔڑۍ چھِ ہٮ۪کان سفر کٔرِتھ، تِتھ کٲٹھۍ لۄکٕٹۍ بَچہِ ہٮ۪کان ییٚتہِ سفر کٔرِتھ کینٛہہ۔ اس لیے چھِ اپیٖل کران أسۍ گورمٮ۪نٛٹَس، روڈ کٔرۍتو جلدی پَہَن بحال۔ تُہۍ وٕچھِو ییٚمہِ ژورو طرفو یَپٲرۍ تۄہہِ نظر گژھِ، ییٚتہِ چھِ یِم زَن پیسنجر چھِ کٔشیٖرِ ہٕنٛدۍ، یِم چھِ یور آمٕتۍ تہٕ ییٚتہِ وۄنۍ یِمَن اوس کٔشیٖرِ تَرُن، یِتھ کٔنۍ مےٚ ووٚن، تہٕ مگر حالات چھِ وٕنکیٚن چھُ نیشنل ہاے وے بنٛد تہٕ یِمَن اَتھ منٛز چھِ خاص کر یِم زَن بَچہِ چھِ، لیڈیٖز چھِ، یِم چھِ ساروی کھۄتہٕ زیادٕ سفر کران، یِمَن چھِ ساروی کھۄتہٕ زیادٕ مُشکِلات یِوان۔ یِمَن چھُ، أسۍ ہٮ۪کو کٔرِتھ کینٛژَن سۭتۍ کَتھ، یِمَن سۭتۍ پرٛژھو، یِم لیڈیٖز چھِ، تِمَن سۭتۍ کَرو۔ تۄہہِ کیٛاہ حظ ناو؟ جانا۔ تۄہہِ کوٚت اوسوٕ گژھُن؟ اَسہِ حظ چھُ گژھُن ناربل، آرتھ تَتھ وَنان۔ کوٗتاہ مُشکِلات چھِ ییٚتہِ؟ چھِ ہاے وے بنٛد، کوٗتاہ مُشکِلات چھِ ییٚتٮ۪ن تۄہہِ؟ واریاہ حظ، کوٗتاہ؟ وۄنۍ کیٛاہ کَرو؟ سفرَس منٛز چھُ بَنان یی، اجمیٖر پٮ۪ٹھ آے تہٕ ییٚتہِ درٛاے نہٕ گٲڑۍ۔ تُہۍ چھِو اجمیٖر پٮ۪ٹھ آمٕتۍ؟ اہن حظ۔ وۄنۍ کیٛاہ چھُ ییٚتہِ، کیٛاہ چھُو تُہۍ سرکارَس یَژھان جلدی وَنُن یَژھان؟ وۄنۍ کیٛاہ حظ وَنوس؟ تٔمِس چھےٚ، سرکارَس چھےٚ پَنٕنۍ مرضی، أسۍ کیٛاہ ہٮ۪کوس ؤنِتھ؟ یہِ سڑک یہِ کھولنٕچ خٲطرٕ؟ اہن حظ، نہ، یوٗت پبلِک چھُ، یہِ ما روزِ ییٚتی، مان ژٕ، دربٕدر۔ پبلِکَس چھُ کینٛہہ نَتہٕ کینٛہہ کَرُن تہٕ عیالَس پنٛنِس منٛز واتُن۔ بیٚیہِ کیٛاہ، بیٚیہِ چھُ یَژھان یی۔ تُہۍ چھِوا یَژھان جلد سے جلد واتُن تور گرٕ؟ وۄنۍ کیٛاہ کَرو، بہٕ ہٮ۪کہٕ۔ تُہۍ وٕچھِو، یِم زَن چھِ ییٚتہِ کشمیٖر باوُنٛڈ یِم زَن پیسنجر چھِ، اَتھ منٛز چھِ لیڈیٖز چھِ، بَچہِ چھِ، بُڈٕ چھِ، تہٕ یِم تہِ مُختٔلِف لُکھ چھِ، مُختٔلِف ڈِسٹرکو پٮ۪ٹھ یِم زَن ییٚتہِ روزان، ییٚتہِ چھِ وٕنکیٚن درماندٕ۔ یِہُنٛد چھُ اَکوے کہِ سرکارَس پَزِ جلد سے جلد اَتھ پٮ۪ٹھ غور کَرُن، یۄس زَن یہِ سڑک بار بار چھِ بنٛد روزان، یہِ نیشنل ہاے وے چھِ، یہِ چھِ بار بار بنٛد روزان، تہٕ یِمَن چھِ ہمیشہِ یِوان یہِ پرابلم۔ یِم چھِ یَژھان کہِ سرکارَس پَزِ اَکھ ٹھوس قدم تُلُن، اَکھ لائحہ عمل مرتب کَرُن، ییٚمہِ سۭتۍ زَن یہِ زَن فور لینِنگ ہُنٛد وٕنکیٚن اَمیُک پروجیکٹ چھُ، یہِ گژھِ جلد سے جلد کمپلیٖٹ گژھُن۔ بیٚیہِ یِم زَن ٹنلز چھِ بَنان، انڈر گراوُنڈ ٹنلز چھِ بَنان وٕنکیٚن کنسٹرکشن، یِمَن ہٕنٛز کٲم چھِ چلان، تِم تہِ گژھن جلد سے جلد کمپلیٖٹ گژھٕنۍ، تاکہِ برونٛٹھ کُن ییٚمہِ ساتہٕ تہِ موسم خرٲبی آسہِ، بٲرِش آسہِ، برف بٲری آسہِ، یہِ نیشنل ہاے وے گٔژھ کم سے کم چالوٗ روزٕنۍ، تاکہِ یِم زَن جیٚمہِ پٮ۪ٹھ سرینگر یا سرینگر پٮ۪ٹھ جوٚم مُسافِر آسَن، یِم ہٮ۪کَن آسٲنی سان ٹرٛیوٕل کٔرِتھ تہٕ وِدآوُٹ اینی ہیزِٹیشن ہٮ۪کَن تِم پَنُن جٔرنی کنٹِنیوٗ تھٲیِتھ۔ کیمرا مین آشوَس سۭتۍ دِیِو مےٚ اِجازت، نیوز 18 گراوُنڈ رپورٹ خٲطرٕ آداب تہٕ نمسکار۔ ناظریٖن، وٕنکیٚنَس چھِ أسۍ پریس کالونی سرینگرَس منٛز موٗجوٗد تہٕ ییٚتٮ۪ن یِم تُہۍ چھِو وٕچھان، یِم چھِ گاندربل پٮ۪ٹھ یَتھ موسمَس منٛز، موسم چھُ واریاہ خراب، تَمہِ باوجوٗد تہِ گاندربل پٮ۪ٹھ یور آمٕتۍ صفاپور پٮ۪ٹھ۔ تہٕ زانو یِہٕنٛز ڈِمانڈ کیٛاہ چھِ، کیٛازِ گٔے آز مجبوٗر یِم یَتھ روٗدَس منٛز، شیٖنَس منٛز یور تام واتنہٕ خٲطرٕ۔ تُہۍ ؤنۍ تو پَنُن ناو تہٕ بیٚیہِ چھِو تُہۍ آمٕتۍ گرُپ اَکھ، تُہۍ چھِوا اَکے ڈِسٹرکٕکۍ تہٕ تُہٕنٛز ڈِمانڈ کیٛاہ چھِ؟ جناب، مےٚ چھُ ناو پرویز احمد، أسۍ چھِ روزان صفاپورہ گاندربل۔ أسۍ چھِ سٹون کواری ورکٲرٕس۔ جناب، سون مُدعا تہٕ مقصد چھُ یِہوٚے کہِ أسۍ ٲسۍ، 2009 پٮ۪ٹھ چھِ أسۍ ڈاکومٮ۪نٹیشن، اَسہِ اوس اکھ عارف مقبول ورسز سٹیٹ چلے اکھ اپیٖل، تَتھ منٛز دیُت کورٹ ڈایریکشنز آیہِ کہِ یِم تہِ اَتھ فارسٹ لینڈس منٛز چھِ یِوان، تِم کٔرِو کواریز بنٛد۔ أسۍ کٔرِکھ بنٛد، تَمہِ پَتہٕ بَنوو ہاے کورٹَن اَکھ، دیُت آرڈر کوٚر پاس، یِم تہِ اَتھ منٛز اِفیکٹ گٔے، تِہِنٛدِ خٲطرٕ کٔرِو ریہبلِٹیشن پالسی۔ سُہ ریہبلِٹیشن پالسی منٛز آے، تَتھ منٛز آے أسۍ صفاپورہ کواری بیلٹ۔ اَسہِ کٔر سٲلِم کینٛہہ ڈاکومٮ۪نٹیشن آنریبل ہاے کورٹ کہِ طرفہٕ، یُس یہِ گایِڈ لاینز آیہِ آلٹرنیٹ سایٹہِ خٲطرٕ۔ 50 کنال لینڈ آیہِ آیڈینٹِفاے کرنہٕ، سٹیٹ لینڈ، پہلی پورہ صفاپورہَس منٛز۔ تہٕ تَمہِ پَتہٕ گٔے کٲم، اَسہِ کٔر ہر اَکھ NOCs أنۍ، باقٕے چیٖز أنۍ، تمام کینٛہہ أنۍ زالجی ماینِنگ ڈپارٹمنٹَس، یِم تہِ SRO 105 rule چھِ زالجی ماینِنگ ہِنٛدۍ، تِم کٔرۍ اَسہِ فُلفِل۔ تَمہِ پَتہٕ لوگ اَکھ دۄہ کٲم کٔر اَسہِ جناب تَتھ سٹیٹ لینڈَس پٮ۪ٹھ، ییٚتہِ اَسہِ 50 کنال چھِکھ دِتمٕتۍ، آیڈینٹِفاے کٔرمٕتۍ۔ کینٛہہ نفر چھِ تَتٮ۪تھ یِم ذٲتی مُفاد پَنُن چھِ تھاوان، تِم چھِنہٕ اَسہِ دِوان کٲم کَرنہٕ کِہیٖنۍ جناب۔ تِم چھِ یِوان اَسہِ ہر دۄہ، ہر وِزِ رگڑاوان کہِ أسۍ دِمو نہٕ تۄہہِ کٲم کرنہٕ۔ أسۍ چھِ LG ایڈمنسٹریشنس گُزٲرِش کران، اگر ہر جایہِ آو سٹیٹ لینڈ کڑنہٕ، کیٛاہ تِم سٲنۍ 50 کنال آیہِ نا وٕنہِ تہِ کڑنہٕ؟ ٲخٕر أسۍ ہے گژھو تہٕ گژھو کوٚت؟ سون عیال ہے گژھِ تہٕ گژھِ کوٚت؟ یتھ موسمس منٛز بُزرگ دۄہ، تُہۍ وٕچھِو یِہُنٛد حساب تہٕ کِتاب، یِم کوٚت گژھن؟ کھٮ۪نہٕ خٲطرٕ چھُنہٕ سہارے، گژھو کوٚت، کھٮ۪مو کیٛاہ شامس؟ دۄہس ٲسۍ زینان، شامس ٲسۍ کھٮ۪وان۔ روزی روٹی بند، اَسہِ چھُنہٕ، بَچَن ہُنٛد فیٖس چھُنہٕ۔ مول موج بے سہارٕ، تِمَن اَنو دَوا پِل، تَتھ سُم چھُنہٕ پونٛسہٕ۔ سٲنۍ گُزٲرِش چھِ ایل جی ایڈمنسٹریشنَس، سٲنۍ گُہار تہِ بوٗزتو۔ اگر اَمہِ پَتہٕ أسۍ منٛگو تہٕ وَنو کٔمِس؟ خۄدایَس، باز کٔمِس وَنو؟ خۄدایَس پَتہٕ چھِ ایل جی ایڈمنسٹریشن۔ أسۍ چھِ تٔمۍ سٕے گُزٲرِش کران کہِ سٲنِس اَتھ 50 کنالن آیہِ نہ وٕنہِ تہِ انکروچمنٹ ختم کرنہٕ۔ چھُنہ باسان یِم زَن یِم لینڈ مافیا چھِ، یِہنٛدِ سۭتۍ چھُ أکِس غریٖب طبقس واریاہ نۄقصان گژھان؟ جناب، یہِ چھِ بالکل تہِ صحیح، تُل یہِ گورمنٹن اکھ قدم، یہِ سٹیٹ لینڈ کٔڑِو، مگر یِمن کڑٕنۍ چھِ یِم لینڈ، یِم مافیا چھِ، تِمن پٮ۪ٹھ وٕنہِ اثر کِہیٖنۍ۔ أسۍ غریٖب کیٛازِ یِمو یَتھ پریس کالنی منٛز؟ سون مُدعا تہٕ مقصد چھُ یِہوٚے کہِ اَسہِ سۭتۍ کٔرۍتو اِنصاف۔ اگر ہر جایہِ آیہِ سُہ سٹیٹ لینڈ کڑنہٕ، تَتٮ۪تھ کیٛازِ کٔڑٕکھ نہٕ؟ اَسہِ کیٛازِ چھِ یِوان ہراس کرنہٕ؟ اَسہِ کیٛازِ چھِنہٕ دِوان تَتٮ۪تھ کٲم کرنہٕ؟ ییٚتٮ۪ن چھِ بیٚیہِ تہِ اَسہِ سۭتۍ موٗجوٗد۔ تُہۍ ؤنۍتو مےٚ، تۄہہِ کَریوا ڈسٹرکٹ ایڈمنسٹریشن سۭتۍ کَتھ باتھ کہِ یُس زَن یہِ لینڈ چھِ، یہِ ہسا گٔژھ اَتھ سُہ یۄس انکروچمنٹ چھِ گٔمٕژ یا یِم لینڈ مافیا قبضہٕ کٔرِتھ چھِ، تِمن ہسا پَزِ یہِ یَلہٕ ترٛاوُن، تِمن پَزِ تۄہہِ پَنٕنۍ کٲم کَرٕنۍ؟ ییٖتِس کالَس نہٕ ایل جی ایڈمنسٹریشن اَتھ منٛز تعاوُن اَسہِ کَرِ، تیٖتِس کالَس نیرِ نہٕ سُہ زٔمیٖن تَتہِ کِہیٖنۍ، تِکیٛازِ سُہ چھُ ہَتہٕ وُہُر۔ پٔتمہِ سرکار یِم تہِ بَنے نا، تِمو چھُ تَتھ قبضہٕ، ناجٲیِز قبضہٕ کوٚرمُت، پنٕنۍ کوٚرمُت۔ أسۍ زَن گژھو، أسۍ چھِ گژھان تَتھ کٲم کَرنہِ، تَتہِ چھِ ہاوان تِم اَسہِ کاکد، أسۍ ہسا چھِ اَتھ کاکد، یَتھ منٛز یہِ ہسا چھُ سانہِ ناو، یہِ ہسا چھُ پٔتمیو 50 ؤریو سون زٔمیٖن اَتھ۔ أسۍ زَن ہٮ۪کو تَتھ کٲم کَرنہِ نیرو، اَسہِ چھِنہٕ تِم دِوان تَتہِ کٲم کرنہٕ کِہیٖنۍ، أسۍ گٔے وۄنۍ مجبوٗر یور یِنہٕ خٲطرٕ۔ وۄنۍ کیٛاہ چھُو یَژھان، تُہٕنٛز ڈِمانڈ کیٛاہ؟ سٲنۍ ڈِمانڈ چھِ یہِ، سُہ گاسہٕ چرٲے گٔژھ تَتھ یِنۍ خٲلی کرنہٕ۔ یہِ چھُ اَسہِ، اَسہِ گوٚژھ اِنصاف میلُن۔ اَسہِ چھُ گرِ سکوٗل منٛز بَچَن کَڑان، فیٖس چھُنہٕ، کھٮ۪ن خوردنی چھَنہٕ اَسہِ کِہیٖنۍ۔ أسۍ چھِ فاقہٕ کٔشی پٮ۪ٹھ آمٕتۍ، اَسہِ موٗدۍ واریاہ ڈرایور ہارٹ اَٹیک سۭتۍ، یِمَن نہٕ زَن شامَن روزی روٹی بَنے، یِمَن نہٕ گرِ بِہِتھ، اَسہِ چھُ بینکُک لون کَرورَن منٛز، أسۍ کَتہِ اَنو سُہ؟ أسۍ کِتھ پٲٹھۍ دِمو سُہ سرکارَس واپَس؟ گاڑٮ۪س 300 چھِ أسۍ ٹِپر وٕنکیٚس تَتہِ چَلان۔ أسۍ چھِ سٲری بے روزگار گٔمٕتۍ اَمے سۭتۍ، لینڈ مافیو کوٚر تَتھ ناجٲیِز قبضہٕ۔ أسۍ چھِ یَژھان یہِ قبضہٕ گوٚژھ ہٹُن تَتھ، أسۍ کَرو کٲم تَتھ۔ کۭتیٛاہ گَرٕ آسَن پَکان؟ أسۍ حظ چھِ 127 فیملی، بیٚیہِ چھِ 300 ٹِپرٕ۔ أسۍ کوٚت گژھو؟ سٲری چھِ لونَس منٛز ڈُبِتھ۔ أسۍ چھِ وۄنۍ کٲشِر پٲٹھۍ خۄدکٔشی کرنہٕ خٲطرٕ تیار آمٕتۍ، اگر نہٕ سرکار سون بوزِ۔ أسۍ چھِ مجبوٗر گٔمٕتۍ وۄنۍ یَتَتھ یِنہٕ خٲطرٕ۔ یِتہِ روٗد شیٖنہٕ منٛز اوس اَسہِ، اگر أسۍ گرِ آسہِ ہے سہارٕ پَنُن، اَسہِ روزی روٹی آسہِ ہے چلان، أسۍ ٲسۍ نہٕ یَتَتھ یِنہٕ خٲطرٕ تیار کِہیٖنۍ۔ أسۍ چھِ وۄنۍ آمٕتۍ اَمی یور، سُہ چرٲے گٔژھ تَتھ یِنۍ، ناجٲیِز قبضہٕ ہٹاو۔ شُکریہ، تُہُنٛد سٮ۪ٹھاہ شُکریہ۔ تہٕ ییٚتٮ۪ن کٔر اَسہِ یِمَن سۭتۍ کَتھ تہٕ یِہُنٛد مُدعا تہٕ مقصد چھُ یُس زَن یہِ اٮ۪نکروچمٮ۪نٛٹ چھِ گٔمٕژ، تَتھ لینڈ مافیو اٮ۪نکروچمٮ۪نٛٹ چھِ کٔرمٕژ، تَتھ اینٹی انکروچمنٹ ڈرایو گژھٕنۍ، کیازِ کہِ تۄہہِ تہِ چھُ پَے حکوٗمتن چھُ اکھ آرڈر کوٚرمُت کہِ 31مِس یَتھ جنؤریَس تانٮ۪تھ گژھن تمام یِم انکروچمنٹ چھِ گٔمٕژ یا یِم کھاے چرایہِ چھِ، یِم زَن سٹیٹ لینڈ چھِ، تَتھ تہِ گژھِ سۄ انکروچمنٹ ہٹاونہٕ یِنۍ۔ تہٕ یِہُنٛد گُزٲرِش چھِ ایل جی ایڈمنسٹریشنَس کہِ یُس زَن یہِ 50 کنال انکروچ چھُ کوٚرمُت یِہِنٛدِ حِسابہٕ، تَتھ تہِ گژھِ انکروچمنٹ ہٹٕنۍ تہٕ یِم گژھن ہٮ۪کٕنۍ پَنُن کٲم کاج تِتھَے کٔنۍ کٔرِتھ یِتھ کٔنۍ یِم گۄڈٕ کران ٲسۍ، تاکہِ یِم تہِ گژھن نہٕ نۄقصانَس منٛز مُبتلا کینٛہہ تہٕ یِمَن گژھِ مُنافہٕ۔ نیوز 18 کٔشیٖر خٲطرٕ جہانگیٖر عزیٖزَس سۭتۍ فضان۔ یِتھ پٲٹھۍ زَن چِلَے کلانَن پَنٕنۍ نیران نیرانٕے پَنٕنۍ تیور ہٲوِن زِ ییٚتہِ پیوٚو شیٖن، تِکیٛازِ اَمہِ برونٛٹھ ٲسۍ سٲری کَران تَمنا زِ شیٖن پیٚیہِ نا مٲدٲنی علاقہٕ۔ مگر پیوٚو وۄنۍ لاسٹ کٮ۪ن چِلَے کلان ییٚلہِ یہِ درٛاو، یعنی رۄخصت ہیوٚتُن تہٕ لاسٹَس ترٛووُن یہِ شیٖن۔ یِتھ پٲٹھۍ زَن أسۍ مُقٲمی لُکَن ہٕنٛز کَتھ کَرو، یِم ٹوٗرِزمَس سۭتۍ جُڑِتھ ییٚتہِ چھِ، یِمَن ٹوٗرِزمَس پٮ۪ٹھٕے ڈِپٮ۪نٛڈ چھُ، تِمَن روزگار ٹوٗرِزمَس پٮ۪ٹھ چَلان چھُ، تِم چھِ واریاہ خۄش زِ یہِ شیٖن پیوٚو، تِکیٛازِ مٲدٲنی علاقَن منٛز پیوٚو نہٕ یَتھ سیٖزنَس منٛز یوٗتاہ شیٖن کِہیٖنۍ، یِتھ پٲٹھۍ آز شیٖن جمع گوٚو۔ اَسہِ سۭتۍ چھِ کینٛہہ مُقٲمی لوٗکھ، یِم ٹوٗرِزمَس سۭتۍ جُڑِتھ چھِ، یِمَن سۭتۍ کَرو أسۍ کَتھ۔ نیوز 18س منٛز خیر مقدم۔ تُہۍ کۭتیٛاہ خۄش چھِو یہِ شیٖن پیوٚو آز چِلَے کلان کِس یَتھ لاسٹ دۄہَس منٛز، گژھان گژھان نیران نیران پیوٚو یہِ شیٖن۔ تُہۍ کۭتیٛاہ خۄش چھِو یہِ شیٖن پیوٚو؟ کیٛاہ اَمہِ سۭتۍ پیٚیا ٹوٗرِزمَس فرق؟ ٹوٗرِزم بَڑِ اَمہِ سۭتۍ، ٹوٗرِسٹ یِن زیادٕ کھۄتہٕ زیادٕ؟ أسۍ گٔے آز واریاہ خۄش، ییٚلہِ أسۍ صُبحَس آز ؤتھۍ۔ اَتہِ وٕچھ اَسہِ شیٖنَس زٕ ژور پانٛژھ آسہِ اَسہِ سرینگرٕ میدٲنی علاقَن منٛز تہِ پیوٚمُت، پَتہٕ کھٔتۍ أسۍ ہیوٚر تہٕ ہیٚرِ تہِ وٕچھ اَسہِ شیٖن۔ تہٕ آز درٛاو چِلَے کلان چھُ آز پَگاہ لاسٹ ڈے۔ تہٕ أسۍ ٲسۍ رۄبَس کَران دُعا کہِ یَتھ گوٚژھ شیٖن پیوٚن، کیونکہِ ییٚمہِ ساتہٕ وٕنکیٚس شیٖن پیٚیہِ تہٕ سون ڈِپٮ۪نٛڈ چھُ گُلمرگ، أسۍ چھِ گُلمرگَس منٛز چَلاوان ییٚتہِ ڈابا۔ سون یہِ چھُ آسان کہِ شیٖن یوٗتاہ زیادٕ پیٚیہِ، تیوٗت چھُ ٹوٗرِسٹ، ییٚمہِ ساتہٕ اپریل، مے، جوٗنَس منٛز ٹوٗرِسٹ یِوان، سُہ چھُ وٕچھان تَمہِ ساتہٕ شیٖن۔ اَتھ شیٖنَس چھُ ٹایم نیران۔ ٹوٗرِسٹ ٲسۍ اوٚتَتھ تام ٲسۍ وَنان، سنو فال کَر وٕچھو، سنو فال پٮ۪وان اوس، پٮ۪وان ہیوٚر ہیٚرمٮ۪ن علاقَن منٛز۔ آز پیوٚو مٲدٲنی علاقَن، آز گٔے أسۍ واریاہ خۄش۔ تہٕ اَمہِ سۭتۍ بَڑِ سون روزگار تہِ، سون ٹوٗرِزم بَڑِ۔ ییٚمہِ ساتہٕ ٹوٗرِسٹ یی یور، اَسہِ چھِ ییٚتہِ صرف ٹوٗرِزم انڈسٹری، ییٚمہِ سۭتۍ أسۍ پَنُن دۄہ چھِ گُزاران، ییٚمہِ سۭتۍ أسۍ پَنُن عیال چھِ پالان۔ تہٕ مےٚ سۭتۍ چھِ وابستہٕ باقٕے نفر، تِم تہِ چھِ ییٚتہِ روزگار کماوان۔ ییٚمہِ ساتہٕ یور ٹوٗرِسٹ یِن، أسۍ تہِ آسو خۄش، لُکھ تہِ آسن خۄش۔ یعنی یُس یہِ شیٖن پیوٚو، تُہۍ چھِو واریاہ خۄش یہِ شیٖن؟ واریاہ، واریاہ، واریاہ خۄش، واریاہ خۄش۔ اَمہِ سۭتۍ گژھن بٮ۪مارٮ۪ن تہِ دوٗر، یۄس خۄشک سٲلی ٲس، سۄ تہِ ژَلہِ۔ تہٕ بیٚیہِ ییٚمہِ ساتہٕ رٮ۪تہٕ کول أسۍ وٕچھو، آب واب آسہِ برابر۔ نٔدی۔ ییٚتٮ۪تھ چھُ بیٛاکھ مُقٲمی اَسہِ، یِم چھِ خۄش۔ ؤنِو، تُہۍ ؤنِو پَنٕنۍ، کیٛاہ چھِو تُہۍ یَژھان وَنُن یَتھ شیٖنَس مُتعلِق زِ یہِ شیٖن پیوٚو، تُہۍ چھِوا خۄش؟ اَمہِ سۭتۍ میلیا فٲیدٕ یَتھ کٔشیٖرِ کِس؟ شیٖنہٕ بغٲر حظ چھُنہٕ گۄڈٕ کٔشیٖرِ منٛز مَزَے۔ یوٚتام نہٕ شیٖن آسہِ، توٚتام چھُنہٕ کٲشُر تہِ کِہیٖنۍ۔ ییٖتیٛاہ تہِ اورٕ نیٚبرِم ٹوٗرِسٹ یِوان چھِ، یِہِنٛز منٛگ چھِ آسان گۄڈَے تہِ کہِ اَسہِ ہٲیِو سُہ پٕلیس ییٚتہِ شیٖن زیادٕ آسہِ پٮ۪وان۔ أسۍ ٲسۍ گۄڈٕ پانہٕ کٲشِرۍ، أسۍ کَرو گۄڈٕ پنٛنٮ۪ن کٲشرٮ۪ن ہِنٛز کَتھ۔ أسۍ ٲسۍ ییٖتیٛاہ ایٚکسایٹِڈ، أسۍ ٲسۍ دَپان شیٖن کَر پیٚیہِ۔ اَسہِ اوس نہٕ سرینگرَس بِلکُل، بہٕ چھُس سرینگرٕ بَسان، اَسہِ اوس نہٕ بِلکُل سرینگرَس شیٖنٕے بِلکُل کِہیٖنۍ۔ أسۍ ٲسۍ بَڑٕ مایوٗس، حتیٰ کہِ أسۍ ٲسۍ پنٛنہِ گاڑِ کَڑان، أسۍ ٲسۍ پہلگام گژھان، گُلمرگ گژھان، تاکہِ أسۍ ہٮ۪کو یہِ شیٖن وٕچھِتھ۔ ییٚلہِ أسۍ صُبحٲے شۄنٛگِتھ ٲسۍ، صُبحٲے ؤتھۍ، اَتہِ دٲر کھُلٲو، اَتہِ ییٚلہِ صُبحٲے وٕچھ سٲرسٕے سفیدی سفیدی، سفید ژادر سٲرسٕے بِچھٲیِتھ۔ أسۍ گٔے ییٖتۍ خۄش، سانہِ خوشی ہُنٛد چھُنہٕ کانٛہہ ٹھِکانَے، کانٛہہ ٹھِکانَے چھُنہٕ۔ بیٚیہِ چھُ اَسہِ آز بَچَن یا فادر، موج چھِ گَرِ، ژاس زُکام، بیٚیہِ گژھِ اَمہِ سۭتۍ سُہ بِلکُل دوٗر۔ تہٕ ناظریٖن، ییٚتٮ۪تھ چھُ اَسہِ بیٛاکھ مُقٲمی تہِ، تہٕ یِم چھِ واریاہ خۄش۔ تُہۍ ؤنِو، کیٛاہ ٹوٗرِزم بَڑیٛا اَمہِ سۭتۍ؟ تِکیٛازِ یِتھ پٲٹھۍ أسۍ وٕچھان چھِ، ٹوٗرِسٹ ییٚلہِ یِوان تہِ ٲسۍ، تِم ٲسۍ گۄڈٕ ژھانٛڈان شیٖن تہِ اَتہِ۔ تہٕ کیٛاہ چھُو تُہۍ یَژھان پَنُن وَنُن؟ گۄڈٕ چھُس بہٕ کَران اللہ تعالیٰ ہَس کُن لاکھ لاکھ شُکُر کہِ شیٖن پیوٚو، اَمہِ سۭتۍ بَڑِ واریاہ ٹوٗرِزم، کیٛازِ سون یہِ چھِ ڈِپٮ۪نٛڈ چھِ، أسۍ چھِ أتھۍ پٮ۪ٹھ حظ۔ بِلکُل۔ أسۍ چھِ بے روزگار، اگر نہٕ اَسہِ ٹوٗرِزم آسہِ، بِلکُل بے روزگار۔ أسۍ چھِ أتھۍ پٮ۪ٹھ پَنٕنۍ یہِ زِندگی بَسَر کَران۔ أسۍ چھِ ییٚتہِ حظ کٲم کَران حظ، أسۍ چھِ ایز ویٹَر ییٚتہِ۔ اللہ تعالیٰ ہَس کُن شُکُر، ییٚتہِ شیٖن پیوٚو، اَمہِ سۭتۍ بَڑِ واریاہ ٹوٗرِزم بَڑِ، تہٕ اَسہِ تہِ چھِ اَتھ منٛز واریاہ فٲیدٕ۔ یعنی تُہۍ چھِو پَنُن روزگار ییٚتہِ کَماوان، تُہۍ چھِو ٹوٗرِزمَس پٮ۪ٹھ ڈِپٮ۪نٛڈ تُہُنٛد روزگار؟ اَہَن حظ، آ، أسۍ چھِ پٔرۍمٕتۍ لیکھمٕتۍ، أسۍ چھِ أتھۍ پٮ۪ٹھ حظ۔ أسۍ چھِ أتھۍ پٮ۪ٹھ حظ، أسۍ چھِ مطلب یعنی وۄنۍ چھُ تۄہہِ اُمید، یُس یہِ شیٖن پیوٚو، اَمہِ سۭتۍ ہیٚکہِ تُہٕنٛدِس روزگارَس منٛز تہِ بَرژَر گٔژھِتھ، تِکیٛازِ تۄہہِ چھُو روزگار أتھۍ پٮ۪ٹھ ژَلان، ٹوٗرِسٹ ییٚلہِ یِن تۄہہِ نِش تہٕ تِم چھِ زیادٕ کھۄتہٕ زیادٕ یِوان، تیٚلہِ چھُ تُہُنٛد روزگار پَکان۔ وۄنۍ ییٚلہِ شیٖن پیوٚو، اَمہِ سۭتۍ میلہِ تۄہہِ فٲیدٕ۔ اَہَن حظ، واریاہ فٲیدٕ میلہِ اِنشاء اللہ الرحمن، تہٕ ٹوٗرِسٹ یِن واریاہ اِنشاء اللہ اَمہِ سۭتۍ۔ اَسہِ چھِ واریاہ فٲیدٕ۔ بیٛاکھ تہِ، یِم تہِ وَنَن پَنٕنۍ خیالات۔ کیٛاہ چھِو تُہۍ یَژھان یَتھ، یُس یہِ برف بٲری گٔیہِ، تہٕ یہِ چھا سوٗد منٛد، فٲیدٕ منٛد میلیا یہِ؟ فٲیدٕ منٛد اَسہِ خٲطرٕ تہِ، ایز ویل ایز ٹوٗرِسٹَن خٲطرٕ تہِ۔ تِکیٛازِ ییٚلہِ تہِ ٹوٗرِسٹ اوس یِوان، سُہ اوس ہمیشہِ وَنان، "برف کہاں پہ ہے؟ ہم برف دیکھنے آئے ہیں۔" کوئی کرناٹکا، کانٛہہ اوس یِوان کرناٹکا پٮ۪ٹھ، کانٛہہ تامل ناڈو پٮ۪ٹھ۔ بِلکُل۔ اگر أسۍ وۄنۍ روزگار حوالہٕ کَتھ کَرو، روزگار چھُ زیادٕ تر اَسہِ ٹوٗرِزمَس پٮ۪ٹھ پَکان۔ تہٕ تَتھ منٛز کوتاہ برژر ہیٚکہِ گٔژھِتھ؟ روزگارَس ہیٚکہِ اَتھ منٛز واریاہ برژر گٔژھِتھ۔ یوٗتاہ زیادٕ شیٖن پیٚیہِ، تیوٗتاہ ٹوٗرِسٹ اَٹریکشَن تہِ بَڑِ۔ تہٕ میکسِمَم، مطلب، 90% ٹوٗرِسٹ ڈِپٮ۪نٛڈ چھِ کٔشیٖر أتھۍ ٹوٗرِزمَس پٮ۪ٹھ۔ تہٕ یوٗتاہ زیادٕ شیٖن پیٚیہِ، تیوٗتاہ زیادٕ ٹوٗرِسٹ یِن۔ میکسِمَم ٹوٗرِسٹ چھِ مےٚ تہِ وٕچھمٕتۍ، یِم وَنان چھِ، "برف چاہیے، برف دیکھنا ہے، برف دیکھنے آئے ہیں، ٹھنڈ دیکھنے آئے ہیں۔" تہٕ ناظریٖن، تۄہہِ بوٗزوٕ کِتھ پٲٹھۍ چھِ یِم مُقٲمی چھِ، چاہے یِم ہوٹل أڑۍ چلاوان چھِ یا ٹوٗرِزمَس مُختٔلِف جایَن چھِ ٹوٗرِزمَس سۭتۍ جُڑِتھ یِم، یِمَن ہُنٛد وَنُن چھُ زِ یہِ شیٖن ہسا، یِم چھِ خۄش، یہِ برف بٲری گٔیہِ، اَمہِ سۭتۍ بَڑِ یِہُنٛد روزگار۔ تِکیٛازِ ییٚلہِ أسۍ گُلمرگٕچ کَتھ کَران چھِ، گُلمرگَس منٛز یِم ہوٹلز چھِ، تِم چھِ تَتہِ پَنُن ٹوٗرِزم سۭتۍ، اَتھ ٹوٗرِزم سیکٹرس سۭتۍ چھِ پَنُن روزگار کَماوان۔ مگر ییٚلہِ أسۍ سرینگرٕ پٮ۪ٹھٕ گُلمرگ ہاے وے یِچ کَتھ کَرو، أسۍ اَتھ اِرد گِرد چھِ مُختٔلِف ہوٹل چھِ، مُختٔلِف دُکان چھِ، چاہے ہینڈی کرافٹس چھِ، چاہے ہوٹل چھِ یا ڈابا چھِ، تِمن تہِ چھُ اَتھ ٹوٗرِزمَس پٮ۪ٹھٕے پَنُن روزگار چلان۔ تِکیٛازِ مُختٔلِف جایَن چھِ ٹوٗرِسٹس ییٚلہِ یِوان چھِ، تِم چھِ رُکان یِمن ڈابن پٮ۪ٹھ، یِمن ہوٹلن پٮ۪ٹھ، یِمن ہینڈی کرافٹس دُکانن پٮ۪ٹھ، اَتہِ چھِ شاپِنگ کران، کھٮ۪وان چٮ۪وان چھِ، تہٕ یِہُنٛد روزگار تہِ چھُ اَتھ سۭتۍ پَکان۔ تِکیٛازِ ییٚمہِ ساتہٕ نہٕ شیٖن پٮ۪وان چھُ کہِ تَمہِ ساتہٕ چھِ یِم ٹوٗرِسٹ، تَمہِ ساتہٕ چھِ کم رُکان یِمن جایَن۔ ییٚمہِ ساتہٕ شیٖن پٮ۪وان چھُ، برف بٲری گژھان چھِ، یِمن جایَن چھِ ٹوٗرِسٹ رُکان، تِم چھِ یعنی لطف تُلان اَمہِ برف بٲری ہُنٛد، تہٕ سۭتۍ سۭتۍ چھِ یِمن جایَن تِم پَنُن کھٮ۪ن چٮ۪ن کھٮ۪وان، پَنٕنۍ شاپِنگ کران، تہٕ یِتھ پٲٹھۍ یِم جُڑِتھ یَتھ سۭتۍ چھِ، یَتھ اِنڈسٹری سۭتۍ جُڑِتھ چھِ، یَتھ ہاے وے یَس اِرد گِرد یِم پَنٕنۍ سیٹ اَپٕس چلاوان چھِ، یِم چھِ واریاہ خۄش آز زِ چِلَے کلانن ہوو پنٕنۍ یِم تیور ہٲوِن، تہٕ ییٚتہِ پیوٚو وٕنکیٚس شیٖن، اگر کمٕے تہِ پیوٚو تہٕ مگر وُنِس تام مٲدانی علاقن منٛز گوٚو۔ یِمن چھُ اُمید وٕنہِ کران زِ اَمہِ سۭتۍ بڑِ ٹوٗرِسٹن ہٕنٛز اٹریکشن بڑِ کٔشیٖرِ کُن، گُلمرگس کُن، تہٕ اَمہِ سۭتۍ بڑِ یِہُنٛد روزگار تہِ، تَتھ گژھِ اضافہٕ، تِکیٛازِ ییٚتہِ چھِ وٕنکیٚس پٔرمٕتۍ لیکھمٕتۍ یِم نوجوان چھِ، تِم چھِ یِمن مُختٔلِف ہوٹلن منٛز کٲم کران، مُختٔلِف یِمن ہینڈی کرافٹس دُکانن منٛز، یعنی شاپِنگ مالن منٛز کٲم کران، ڈرائیور حضرات چھِ، یِہُنٛد روزگار بڑِ تہٕ یِم چھِ وٕنکیٚس واریاہ خۄش۔ یِم چھِ وَنان زیادٕ کھۄتہٕ زیادٕ ٹوٗرِسٹ گژھن یِنۍ تہٕ یِتھ پٲٹھۍ پٲٹھۍ یِہُنٛد روزگارس تہِ اضافہٕ گژھِ۔ دِیِو بیٚکِس أکِس شُمارس تام اجازت۔ آداب۔ نیوز 18 جموں کشمیر ہماچل لداخ کِس گراؤنڈ رپورٹس منٛز چھُ تُہُنٛد استقبال۔ بہٕ چھُس ارشاد ملک۔ یہِ چھِ سۄ جاے یۄس زن دۄن ڈسٹرکن چھِ پانہٕ ؤنۍ کنیکٹ کران، یعنی کہِ ڈسٹرکٹ پلووم تہٕ ڈسٹرکٹ شُپین۔ ییٚتہِ پٮ۪ٹھ چھِ کیلر تام 3 کلومیٹر سب ڈسٹرکٹ ہاسپٹل۔ لُکھ چھِ پریفر کران زیادٕ طور توٗرۍ گژھنس۔ اگر أسۍ ضلعہٕ راجپور وٕچھو، توٚتام چھِ کم سے کم 16 کلومیٹر دوٗر تہٕ لُکھ چھِنہٕ تور زیادٕ ہٮ۪کان گٔژھِتھ کینٛہہ، تِکیازِ سٲنۍ گُزٲرِش چھِ یِہے کہِ یِمن روڈن گوٚژھ بر وقت شیٖن یُن تُلنہٕ، تاکہِ یِم زن لُکھ ییٚتِکۍ چھِ، یِم کرن نہٕ سفر کینٛہہ۔ یتھ روڈس منٛز کیٛاہ چھِ پرابلم گژھان کہِ ڈسٹرکٹ ایڈمنسٹریشن شُپیان چھِ ونان، یہِ تُلہِ پلوامہ، پلوامہ ایڈمنسٹریشن چھِ ونان، یہِ تُلہِ شُپیان، ییٚمہِ سۭتۍ زن یہِ روڈ پینڈنگ روزان تہٕ سفر چھِ لُکھ کران۔ یہِ شیٖن کوٗتاہ ضروٗری چھُ، ییٚمہِ ساتہٕ یہِ شیٖن چِلَے کلانس اندر پٮ۪وان چھُ، تَمہِ پتہٕ چھُ یہِ پہاڑن پٮ۪ٹھ واریاہس ٹایمس روزان تہٕ یہِ چھُ کۄلو تہٕ دٔریاوو کہِ ذٔریعہٕ سانٮ۪ن باغن تام واتان، یہِ چھُ سیراب کران۔ تہٕ یِم زن سٲنۍ یِم باغات چھِ، یِم چھِ بڑٕ محفوٗظ روزان۔ آب ییٚلہِ وقتہٕ وقتہٕ ووت، تیٚلے چھُ سون فصل تہِ واریاہ اصل نیران۔ تہٕ مگر سۭتۍ سۭتۍ چھِ یہِ شیٖن یِمن دیہاتن، گامن منٛز پریشٲنی تہِ کران۔ ییٚتہِ کٮ۪ن لُکن کیٛاہ چھِ مُشکِلات، یعنی کہِ آبٕچ کتھ کرو، آبٕچ چھِ پرابلم گژھان۔ اگر بجلی ہٕنٛز کتھ کرو، بجلی آیہِ بر وقت تہٕ بجلی سۭتۍ گٔے نہٕ لُکن کانٛہہ تہِ مُشکِلات کینٛہہ۔ اگر برٛونٛہمٮ۪ن أسۍ ؤرین ہٕنٛز کتھ کرو، یِم برٛونٛہِم ؤری ٲسۍ تمہِ ساتہٕ تہِ اگر أسۍ کتھ کرو کہِ ییٚتہِ اوس کم سے کم 2 ریٚتۍ یا 3 ریٚتۍ تہِ اوس یہِ برابر چِلَے کلان، پتہٕ یہِ 3 رٮ۪تن اوس شیٖن پٮ۪وان، 3 ریٚتۍ پتہٕ اوس ییٚتہِ پاور لُکھ وٕچھان۔ مگر وٕنکیٚس چھِ بر وقت بجلی ریسٹور گژھان تہٕ لُکن چھِ تمہِ نِش سُہ مُشکِلات دوٗر گژھان۔ مگر سۭتۍ سۭتۍ چھِ سڑکن پٮ۪ٹھ شیٖن تہٕ بیٚیہِ ساروی کھۄتہٕ آبٕچ مُشکِلات۔ تہٕ یِمنٕے پرٛژھو أسۍ کیٛاہ کیٛاہ مُشکِلات چھِ تہٕ امہِ شیٖنہٕ سۭتۍ کوٗتاہ فٲیدٕ چھُ۔ تہٕ تُہۍ ؤنۍتو کہِ کیٛاہ کیٛاہ مُشکِلات چھِ ییٚمہِ ساتہٕ شیٖن چھُ ضروٗری۔ شیٖن چھُ سانٮ۪ن مطلب باغن خٲطرٕ، یعنی سانٮ۪ن زٔمیٖن خٲطرٕ چھُ ضروٗری، مگر اتھ سۭتۍ سۭتۍ کیٛاہ کیٛاہ مُشکِلات چھِ تۄہہِ گژھان حظ؟ مُشکِلات چھُ حضرت ارشاد صٲب یی گژھان کہِ آبٕچ چھِ واریاہ پرابلم گژھان۔ اگر ییٚتٮ۪ن کرن یِمن سۭتۍ کتھ کہِ پاور روٗد بڑٕ اصل پٲٹھۍ، مگر پرابلم چھِ ییٚتہِ آبٕچ۔ آب چھُ واریاہ پرابلم کران اسہِ۔ اسہِ پیوٚو اوترٕ تہِ لگ بگ نفر ساس کھنٛڈ سمیو اسہِ، 1000 نفر گٔے أسۍ لگ بگ گاڈر پٮ۪ٹھ پھیُر اسہِ آب۔ اسہِ چھُ واریاہ دوٗرِ پٮ۪ٹھ آب پٮ۪وان پھِرُن۔ تہٕ لگ بگ اوس 15 دۄہن اوس نہٕ اوترٕ اسہِ بالکل آب کِہیٖنۍ۔ تہٕ 15 دۄہن اوس نہٕ بالکل آب اسہِ کِہیٖنۍ۔ اسہِ پیوٚو پتہٕ شُہہ کڑُن، نار پیوٚو زالُن اتھ یِمن پایپن، تہٕ اسہِ کوٚڑ آب۔ 15 دۄہ آو آب، بالکل اوس 15 دۄہن مسجد خٲلی۔ اسہِ پیوٚو گرن منٛز پتہٕ وضوٗ کرُن تہٕ پیٚیہِ نٮ۪ماز پرٕنۍ۔ مگر واریاہ پرابلم، یُس وٕچھِو تُہۍ ییٚتٮ۪ن یہِ مطلب شیٖن چھُ تُلنَے، یہِ اگر ہسا سڑکہِ چھُ شیٖن تُلنَے لگ بگ اَڑٕ پٮ۪ٹھ۔ اگر أسۍ وٕچھو، اگر بٮ۪مار گژھِ کانٛہہ، تہٕ سُہ ہیٚکہِ ییٚتی مٔرِتھ، کیٛازِ ہسپتال چھُ اَسہِ دوٗر واریاہ، کیلر یہِ 2 کِلوٗمیٖٹر چھُ اَسہِ دوٗر۔ مگر شِنہٕ مُطابِق اگر وٕچھو، تہٕ واریاہ چھِ ییٚتہِ اَسہِ پرابلم گژھان، سڑکہِ ہِنٛز چھِ پرابلم گژھان، جناب عٲلی، آبٕچ چھِ پرابلم گژھان۔ تہٕ پاور اوس برابر، أسۍ ہٮ۪کو پوٚز ؤنِتھ، پاور اوس برابر، مگر یۄس یہِ آبٕچ پرابلم چھِ بڑٕ اَسہِ مُشکِلات کران۔ تہٕ وۄنۍ چھِ یِم ٹٲنٛکی دَپان، ٹٲنٛکی ہسا چھِ بناوان، لگ بگ لگان 2-3 ؤری اَتھ، مگر ییٖژ اَسہِ یوٗت سختی آیہِ آبٕچ، تیٖژ آیہِ نہٕ اَسہِ زانٛہہ سختی۔ تہٕ أسۍ چھِ گُزٲرِش کران حُکامَس تام کَتھ واتناوان، لہذا کٔرِتھ اَسہِ تُلِو یَتھ شیٖن یَتھ سڑکہِ، دُکاندٲری تہِ چھِ یورَے، مطلب سودا تہِ چھِ یورَے لُکھ، تہٕ لہذا کٔرِتھ آبٕچ چھِ بٔڑ بار پرابلم، تہٕ یِم مُشکِلات گژھن اَسہِ ژَلٕنۍ۔ یعنی کہِ أسۍ کرو بیٚیہِ اَکہِ لَٹہِ ذہنیاب سرکار، ایڈمنسٹریشن، چوٗنٛکہِ یِم زَن أنٛدرٕ گامَن منٛز چھِ أنٛدروٗنی یِم وَتہٕ آسان، یِمَن چھُنہٕ شیٖن وۄتھان کینٛہہ۔ بیٚیہِ اَکہِ لَٹہِ بیٛاکھ اَسہِ سۭتۍ چھُ ییٚتِکۍ مقٲمی باشَنٛد، یِمَن پرٛژھو ییٚمہِ ساتہٕ شیٖن پیوٚن، شیٖن پیوٚن چھُ ضروٗری أسۍ بار بار وَنان، تِکیٛازِ سٲنۍ باغات چھِ أتھۍ پٮ۪ٹھ مُنحصِر۔ تہٕ مگر أتھۍ سۭتۍ سۭتۍ کیٛاہ کیٛاہ مُشکِلات چھِ گژھان، ییٚتٮ۪ن چھُ بیٛاکھ اَسہِ سۭتۍ ییٚتیُک مقامی باشَنٛد، یِمَن پرٛژھو أسۍ۔ اسد اللہ صٲب، تُہُنٛد چھُ استقبال کران، تُہۍ ؤنۍتو اَسہِ، یِم شیٖن پٮ۪نہٕ سۭتۍ چھُ فٲیدٕ تہِ، مگر یِم زَن نۄقصان چھِ تہٕ پرابلم کۭژاہ چھِ تۄہہِ گژھان شیٖنہٕ؟ صحیح حظ، پرابلم گژھان زبردست، بٮ۪مار گژھِ کانٛہہ، وَتہٕ چھَنہٕ کِہیٖنۍ۔ أکیٛاہ أنٛدرِمٮ۪ن گرن منٛز چھُنہٕ شیٖن یِم سڑکن تُلمُت کِہیٖنۍ۔ مینس تُلُکھ، مگر أنٛدرٕ کُن تُلُکھ نہٕ شیٖن کینٛہہ۔ لہذا کٔرِتھ چھِ گُزٲرِش یِوان کرنہٕ، یَتھ گوٚژھ شیٖن صاف گژھُن۔ تہٕ یِہوٚے چھِ سٲنۍ پرابلم۔ مِشیٖن گٔژھ واتٕنۍ۔ اچھا۔ آ۔ تہٕ بیٚیہِ اَکہِ لَٹہِ ہاوو أسۍ، تُہۍ وٕچھِو کہِ کیمرٕکۍ ذٔریعہٕ ہاوو أسۍ تُہۍ کہِ تُہۍ وٕچھِو تمام یِم نوجوان یا یِم گرن منٛز چھِ لُکھ، ییٚمہِ ساتہٕ شیٖن چھُ پٮ۪وان، گرن منٛزٕے چھِ روزان زیادٕ پَہم لُکھ، یِم چھِنہٕ ہٮ۪کان بازر تام گٔژھِتھ۔ اگر ییٚمِس تہِ کینٛہہ سبزی یا وغیرہ کینٛہہ کھٮ۪ن چٮ۪ن خٲطرٕ آسہِ سامان اَنُن، تہٕ تِم تہِ چھِنہٕ ہٮ۪کان نٮ۪بر نیٖرِتھ کینٛہہ۔ تہٕ سٲنۍ تہِ چھِ گُزٲرِش یہِ سرکارس کہِ بروقت گوٚژھ یِمن وَتن پٮ۪ٹھ یُن شیٖن تُلنہٕ، تاکہِ لُکھ گٔژھۍ نہٕ سفر کَرٕنۍ کینٛہہ۔ ارشاد ملک۔